امام حسین سفینہ۔ تھوٚد وۄتھِ کانٛہہ؟ کوٚرُکھ اسیٖر۔ کیٛاہ کوٚرہَس؟ بہٕ وَنہٕ کُنسٕے زٔنِس۔ کیٛاہ کوٚرہَس؟ پَتھ کُن۔ نہایت مختصر سان کینٛہہ عرض کرنٕچ کوٗشِش۔ سٮ۪ٹھاہ دوٗرِ پٮ۪ٹھ، واریاہ دوٗرِ پٮ۪ٹھ واریاہ دوست رفیٖق آمٕتۍ لول برنہِ یتھ دٲیرس۔ ذاکرینو کوٚر، انشاءاللہ خدا کٔرِنکھ قبوٗل، تُہنٛدۍ خانہٕ کٔرِن آباد حضرت زہرا سلام اللہ علیہا۔ یوٚت یُن یہِ سَمُن کٔرنو، یہِ پَرُن، یہِ وَدُن کٔرنو قبوٗل جناب زہرا سلام اللہ علیہا۔ وقتٕچ نزاکت تہِ وٕچھِتھ تہٕ از کم ایام چھِ پرٛٮ۪تھ زنٛگہِ گژھِ وۄنۍ ترٛاوُن ناوٕ۔ ادب تہِ مجلِس ہُنٛد تہٕ وقت تہِ چھُ پہچانُن ضروٗری أکِس ذٲکرَس۔ چاہے سُہ اعلیٰ ذٲکِر آسہِ یا ادنیٰ ذٲکِر آسہِ، تہٕ ووٚنمُت رسول۔ میٲنۍ جوٲنی فدا، مےٚ اوس ارادٕ، وُنہِ تہِ چھُم ارادٕ بدل۔ گرے اوسُم ارادٕ کوٚرمُت فلٲنۍ مرثی، مگر وقت چھُنہٕ تہِ ونان، کیازِ واریاہو دوستو تہِ دیُت اشارٕ تہِ، مگر نہ، وُنہِ تہِ ہٮ۪کو بدلہٕ، مگر أتھۍ کُن چھُنہٕ ذہن وُنکٮ۪ن۔ کیازِ اتھ چھُ بُتھِ لگان وفاتِ حضرت رسول علیہ السلام، بیٚیہِ چھُ پوٚر أمۍ سٕنٛدِ چھِ ایام یِنہٕ وٲلۍ کم وقتس منٛز یِم تٔمِس نہٕ یاد یِم مٔنٛزۍ مٔنٛزۍ تہٕ انشاءاللہ تٔمِس چھُ ؤریَس منٛز یِوان اَکہِ لَٹہِ یاد۔ تٔمۍ سٕنٛز ذِکِر چھِ اَکہِ لَٹہِ یِوان ؤریَس منٛز۔ اَمے منٛز کینٛہہ کَرٕ عرض، مٔنٛزۍ مٔنٛزۍ یِم تُہۍ دیٖزیو تھوڑا ساتھ ہیوٗ۔ ذٲکِر کُس چھُ؟ ییٚلہِ دِل پھٕٹِتھ یی ذٲکِر، خاکسار بٔنِتھ یی، پنُن دِل پھٕٹرایہِ، چاہے کُس تہِ ذٲکِر آسہِ مرثی پتہٕ، ییٚلہِ نظرِ رحمت چھِ پٮ۪وان، ملک تہِ چھِ وسان اَتھ دٲیرَس منٛز۔ اگر اَکُے أمِس نہٕ قبوٗل گژھِ، آمُت سانہِ مجلِسہِ منٛز۔ بس، اَمہِ علاوٕ کیٛاہ چھِ ضروٗرت؟ پَرُن چھُ ضروٗرت۔ اَمہِ کھۄتہٕ چھےٚ کینٛہہ؟ تُہۍ سٔنِو یَتھ مِصرَس، یِمَن مِصرَن یُس آغاز أمۍ ذٲکرَن اُستادَن مُصنِفَن کوٚر۔ یا اللہ وقت نظر۔ گۄڈٕنیتھٕے تُہۍ کٔرۍزِ فِکرِ حظ بس۔ بہٕ دِمہٕ یاد دی، واریاہ ذٲکریٖن چھِم أنٛدۍ أنٛدۍ نظرِ گژھان، یِم تہِ کرن حمایت۔ خداوند کریم تھٲیِن سایہِ موجود۔ یا اللہ وقت نظر۔ بیٚیہِ ؤنِو اَکہِ لَٹہِ۔ یا اللہ وقت نظر۔ چھُنہٕ مےٚ ہیوٗ کانٛہہ غلامہ آسہِ۔ صاحبِ کلامن کِتھ پٲٹھۍ پنُن پان مصنفن گناہ گار ثٲبت ٹھہرٲوِتھ اتھ خداے سٕنٛدِس بارگاہس کُن پنُن قلم پتھر ترٲوِتھ گناہ گار ثٲبت ٹھہرٲوِتھ ندامتس منٛز چھُ استاد صاحبِ کتاب۔ أسۍ تہِ ترٛاوو سٲری۔ أسۍ چھِ حقیٖقی دوستدار، مگر أسۍ تہِ ترٛاوو پننٮ۪ن عملن پٮ۪ٹھ نظر۔ ترٛٲیِو گۄڈٕ سٲری پننٮ۪ن عملن پٮ۪ٹھ پانس نظر۔ یِتھ پٲٹھۍ أمۍ اُستادن چھُ یہِ کلام ووٚنمُت، أسۍ چھِ پننِس پانس ونان کہِ أسۍ چھِ اُمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ أسی چھِو اُمت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم؟ اکھ انسان کۭتیاہ گُناہ چھُ دۄہس کران؟ اگر شُمار کرو، اگر نہٕ کِہیٖنۍ تہِ، دۄہس بِہِتھ یوت آسہِ أکِس جایہِ، توتہِ کرِ اکھ أکۍ سٕنٛز غیبت۔ سُہ گوٚو نہٕ کِہیٖنۍ۔ اگر بِہِتھٕے یوت آسہِ کُنہِ جایہِ، پتہٕ کرِ اکھ أکۍ سٕنٛز۔ والعصر ان الانسان لفی خسر، قسم چھُم تَمہِ نمازِ عصرُک، تَمہِ زمانُک۔ بے شک چھُ انسان خسارس منٛز، گاٹس منٛز۔ الا الذین آمنوا، الا تِم لوٗکھ یِمو ایمان اوٚن۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر۔ یِم عملِ صالح آسن کران، نیک عمل آسن کران، پننِس قومس سۭتۍ آسن فرق تھاوان، پرٛٮ۪تھ أکِس سۭتۍ آسن جان پٲٹھۍ پیش یِوان، یِم نہٕ کٲنٛسہِ ہُنٛد حق کھٮ۪ن۔ سوشل میڈیا، یہِ چھُ پرٛٮ۪تھ کینٛہہ۔ میرے لیے بھی رسول بھی سجدے میں طول ہے، مرضی میرے خدا کی نبی کو قبول ہے۔ امام حسین علیہ السلام یتھ پٮ۪ٹھ سوار گژھان، یہِ روزان سجدسٕے منٛز، خدا تہِ رٲضی۔ اگر نہٕ خداے رٲضی روزِ ہا رسولس، تیٚلہِ ٲس نماز باطل۔ تب سے رسول سے علی تک ہوا ہے اعلیٰ خیر العمل، ہے اعلیٰ خیر العمل، جس نماز میں ہے عمل قبول ہے۔ اگر اس میں کوئی چینج کرے، نماز فضول ہے۔ اگر اس میں کوئی چینج کرے، نماز فضول ہے۔ نسل عروج سے جو امام ہے، اس کے پیچھے نماز قبول ہے۔ کوئی دعویٰ کرے میں خلیفہ ہوں، اس کے پیچھے نماز فضول ہے۔ کیازِ؟ امام زین العابدینن بوز ستھ بانگہٕ۔ یہِ چھُنہٕ یہِ معموٗلی اِنسان وَنان، تٔمۍ کٔر سانٮ۪ن مُصنِفن تعریٖف، علامہ اقبالن۔ دوٚپنَس، ییٚلہِ ییٚمۍ پوٚر اشہد ان محمدا رسول اللہ صلی اللہ علیہ وآلہ وسلم، دوٚپنَس، جناب زین العابدین، بتاؤ، یہ تیرے باپ کا نام ہے یا ہمارے باپ کا جو پیغمبر آخر زمان کا نام ہے؟ یہ ہمارا جد رسول معراج پر گیا ہے، تمہارا کون گیا ہے؟ پڑھو، کتنے بانگیں پڑھو، ہمارا کوشش تھا کہ تم جحیم سے بچ جائیں گے، مگر تم جحیم ہی ہے۔ شُکرانس منٛز خدایا، شفیع چھِ 1,24,000 پیغمبر، شفیع چھِ ابو تراب علیہ الصلوۃ والسلام۔ خدایا، یِم تہِ ایرانٕکۍ دُشمن، اسلامٕکۍ دُشمن، خاص کر امامتٕکۍ دُشمن، تِم کٔرِکھ وٲصلِ جحیم اکھ صلوات۔ یِم لوٗکھ۔ وُنہِ آو نہٕ وَننہٕ، ییٚتہِ ییٖتِس کالَس نہٕ سٲری دوست رفیٖق تہٕ تہِ آو نہٕ۔ پَتہٕ چھِ وَنان دُمبال، کِتابہِ ہُنٛد دُمبال۔ خدایا، بے نیاز، خدایا، یِم برٛونٛہِم پستان ٲسۍ نا، لٔکرَس اوس پٮ۪وان یِم، یعنی اِشارَے یوت کَرُن۔ تِم ٲسۍ سورُے دُمبال ایٹ اے ٹایم کُنسٕے زٔنِس وَنان، پَژھ خان۔ تِمَن دۄہَن ٲسۍ آسان ستھ یا نَو پَژھ خان دٲیرَس بِہِتھ۔ اَز کۭتیٛاہ چھِ آسان؟ یَس یہِ خۄش کَران، سُے وَسان۔ مگر پَے نہٕ آسان لفظ کیٛاہ چھُ۔ دُمبال چھا، کوٚت گژھ چھا، نِشست چھا، ترٛاوُن چھا، سیوٚدُے چھا، کِنہٕ گِلَن چھَس؟ مےٚ چھُنہٕ سمجھے یِوان۔ میون زُو فدا۔ خدایا، تِم ٲسۍ تِم پَژھ خان، اگر ذٲکرَس مٔشِتھ گژھِ ہے، تِم ٲسۍ پانَے وَنان ذٲکرَس، اَمہِ پَتہٕ چھُ ییٚمِس نہٕ وَنُن۔ یِتھ پٲٹھۍ تِم ٲسۍ پانَے رَٹان۔ اَتہِ ٲسۍ تِم آسان بِہِتھ مجلِس منٛز بوزان وٲلۍ۔ میٛانہِ یِم سٲری پرٛٮ۪تھ جوانا، پرٛٮ۪تھ دولدارا، ترٛایہِ دہانہٕ یَلہٕ مولٲیی بٔنِتھ وَنہِ۔ حساب کرنس تِم نَزِ پوشان۔ مےٚ دِژ گۄڈٕ وننہٕ، حساب کرنس تِم نَزِ۔ صل على محمد۔ اما ژےٚ چھُے پانہٕ غفور خطاب تھوٚو۔ اللهم صل على لا تقنطوا من رحمة الله۔ تُہۍ ؤنۍزِ یہِ عظیٖما حُکُم چون چھُ۔ اللهم صل على محمد۔ أولم ير الإنسان أنا خلقناه من نطفة فإذا هو خصيم مبين۔ اے اِنسان، ژےٚ ما گژھِ نہٕ پننہِ جایہِ گوٚمُت کہِ بہٕ چھُس ہستی کۄس تام؟ چاہے أمیٖر آسہِ، غریٖب آسہِ، کتھ دٲیرس منٛز چھُ بِہِتھ؟ جناب ووٚتھ دۄہ دُکانن پٮ۪ٹھ۔ امام چھِ دپان، کُس امام؟ امامِ زمانہ علیہ الصلوۃ والسلام۔ جناب ووٚتھ دۄہ دُکانن پٮ۪ٹھ۔ میٲنۍ کیٛاہ فِکرا بٔرٕتھ؟ اللہ اکبر۔ بوٗزِ حض، بوٗزِ حض میون بوٗزِ۔ ژےٚ راورُتھ دۄہ دُکانن پٮ۪ٹھ، میٲنۍ کیٛاہ فِکرا بٔرٕتھ؟ اللہ اکبر۔ واللہ ہٮ۪کان چھُس نہٕ ؤنِتھ۔ سجٲوٕتھ پنٕنۍ المٲرۍ قرآنن قطار کٔرۍ کٔرۍ۔ کُس وَنان؟ سجٲوٕتھ پنٕنۍ المٲرۍ قرآنن قطار۔ چھُنہٕ ضروٗری وَنُن۔ وعظا بوٗزِتھ دوٚپُتھ، وعظا بوٗزِتھ دوٚپُتھ، کٔہۍ تام یہِ مجلس گٔے تمام۔ فِکر کٔرٕتھ نہٕ کینٛہہ، وعظا بوٗزِتھ دوٚپُتھ، کٔہۍ تام یہِ مجلس گٔے۔ عاشق چھِ آسان الگٕے، بوزن وٲلۍ چھِ آسان۔ ژےٚ سجٲوٕتھ پنٕنۍ المٲرۍ۔ سمجھوا؟ گوٚوا سمجھ؟ یِوان چھُوا سمجھ؟ ژےٚ سجٲوٕتھ پنٕنۍ المٲرۍ قرآنن قطار کٔرۍ کٔرۍ۔ وعظا بوٗزِتھ دوٚپُتھ، کٔہۍ تام یِم مجلس گٔے تمام، دپان چھِ کُس امام؟ صلواتہ پرو۔ کتھ مجلس منٛز چھِ بِہِتھ؟ ژےٚ ما گژھِ تتہِ پننہِ جایہِ گُمنڈ کہِ بہٕ چھَس ہستی کۄس تام؟ چاہے امیر آسہِ، غریٖب آسہِ، ییٚتٮ۪ن چھِ سٲری برابر۔ ییٚتٮ۪ن تہِ چھِ ندامتٕچ مجلس۔ سر خم کٔرِتھ اَتھ مجلس منٛز۔ لا تقنطوا من رحمة الله، إن الله غفور رحيم۔ خدایا، ژٕ چھُکھ مغفرت کرن وول، بخشن وول۔ خدا ونان، میانہِ رحمت نِش مہ گٔژھِو نا اُمید۔ بہٕ چھُس غفور، سمیع، بصیر، إن الله على كل شيء، پرٛٮ۪تھ چیٖزس پٮ۪ٹھ قدرت تھاوان۔ اَسہِ گژھِ یقیٖن محکم آسُن یتھ مجلسس منٛز۔ 14 معصوم علیہ الصلوۃ والسلام، 14 معصوم علیہ الصلوۃ والسلامن پٮ۪ٹھ یِم حقیٖقی دوستدار آسن آمٕتۍ دُنیا پٮ۪ٹھ امام حسین۔ أسۍ نیرو با اُمید، مگر صرف گژھِ آسُن محکم دِلس منٛز یقیٖن۔ مگر تیٚلہِ چھَنہٕ اَسہِ ڈاکٹرن حوصلہٕ۔ کیٛاہ وَنان اُستاد؟ خۄدایَس کُن وَنان، خۄدایا، کَس تام ظُلمت مَسیَن۔ تھوٚد پہم پَس کان۔ دِل روشن یُتھ سپنم۔ تِکیٛاہ چھُس غرق گوٚمُت منٛز جہلس۔ انارن وولمُت نفسہِ۔ ما صل على محمد۔ دعا گوٚو پَرُن، رۄبَس تھٲیزِ برباد، بامبر کٔرۍزٮ۪ن نہٕ۔ بہٕ چھُس غرقِ دُنیا گوٚمُت۔ خدایا، ژَلہِ مےٚ۔ بس کٲفی چھُ أکِس روزدارس۔ خدایا، رحمتٕچ نظرا کرتم خدایا۔ ژَلہِ۔ بہٕ کَس وَنہٕ خۄدایا، نفسِ اَمار پھٔرِتھ گوم خۄدایا۔ ییٚلہِ مےٚ پانس خدایا، ترٛٲوِن جہان یَلہٕ سجے۔ سَنٮ۪م تیٚلہِ زَر، کَتہِ سَنٮ۪و تٔمِس؟ تَس پیوٚو مَرنہٕ وقت یاد۔ وۄنۍ کوٚر نہٕ تٔمِس کینٛہہ۔ خدایا، کس وَنہٕ خدایا، صلی۔ ییٚلہِ مےٚ پانہٕ سورُے گژھِ مٔشِتھ۔ دُنیا گژھِ مٔشِتھ۔ خدایا، گُناہ گار کَرٮ۪م، کَس کُن آسہٕ وٕچھان، کَس وَنہٕ بہٕ؟ بہٕ وَنہٕ عزادارن سٲری وَنو اِنشاءاللہ۔ ییٚلہِ اَتھ سرٛانہٕ تختس پٮ۪ٹھ نہ ترٛاوَن أکِس اِنسانَس، مےٚ ترٛوو قرار، مےٚ چھُ مقصد بدل۔ سٲری جامہٕ نِنَس نٮ۪بر کٔڑِتھ۔ اللہ اکبر۔ مگر اُستاد وَنان، آ پانو یا بے وفا پانو، وٕچھ کۭتیاہ موٗدۍ پانو۔ قبرن لار ترٛٲوِتھ روٗدۍ میانہِ۔ ییٚلہِ بسان آسہِ۔ یا چھۄکلن پانس، یا چھۄکلن۔ پٮ۪وان کٲنٛسے یاد؟ سُہ زانہِ تخت کَس پیوٚو یاد؟ وۄنۍ دِیِو دگ پانس۔ مےٚ آسہِ۔ آ میانہِ پانو۔ مرنٕچ تیٲری کر سا میانہِ۔ یہِ چھُنا بے وفا زندگی آیہِ سوران۔ آ پانو۔ لَرِ پھِراونو، یہِ آسہِ۔ اَتھ لَرِ کُس ترٛاوو؟ اے، ذاکر صٲبا، اُستاد دَپان تیٚلہِ، واجہ۔ غوثی! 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 میٲنی خۄش مِثلہٕ وَنہٕ۔ تۄہہِ چھُ وَدُن، تۄہہِ چھُ وَدُن۔ تُہۍ دیٖزیو اوٚش، تُہۍ ؤدِو۔ مگر پَتھر بِہِو۔ بِہِو سٲری پَتھر۔ پَتھر بِہِو سٲری، سٲری بِہِو پَتھر۔ مےٚ ووٚن مےٚ یِہوٚے۔ آسنم لرِ لرِ پھِرانو، مےٚ آسٮ۪م دگ پانس۔ پتھر بِہِتھٕے، تھوٚد مہ سا ؤتھِو کٕہٕنۍ۔ آ پانو، مےٚ چھُ ناو غریٖبس ووٚتھمُت پانو۔ چھُکھ اتھ دارِ۔ حقیقتاً اوس غریٖب۔ کورِ مول امام حسین۔ امام حسینٕنۍ کورِ مالہِ پاک۔ کورِ مولا کٕہٕنۍ یتھ مجلِس منٛز یُس استاد روزِ۔ چھُکھا یاد؟ مسافر۔ ییٚلہِ مےٚ مجبوٗر کرِ کانٛہہ استعمال خٲطرٕ۔ نہ، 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 ذٲکِر۔ ہے، شان سٲیِر۔ ذٲکِر چھُنہ مجلِس منٛز۔ چھِنہٕ یِتھ پٲٹھۍ وَنان۔ چھِنہٕ یِتھ پٲٹھۍ۔ تھوٚد ما ؤتھِو، تھوٚد ما ؤتھِو۔ آے ژےٚ ما کٲنٛسہِ ہُنٛد وَٹہٕ۔ زنان چھِنا مجلِس منٛز، کورِ وول چھِنا مجلِس منٛز، وَدَن وول چھِنا مجلِس منٛز۔ یِم آمٕتۍ چھِ وَدنہِ، بہٕ وٕچھِ زَن چھُو تَتھ قبرِ پٮ۪ٹھ بِہِتھ۔ چھُکھے اَتھ داغ۔ امام حسینن، مگر استادن چھُ ووٚنمُت، حضرت مسلمس کیٛاہ کوٚرُکھ؟ سب نٲیِب اوسُس۔ کوٚرُکھ تنگ۔ گۄڈٕ بوٗزِ، مےٚ چھُنہٕ یہِ وَنُن۔ کوٚرُکھ تنگ عرفُک دۄہ۔ دٔپۍتو، یُتھ ظُلما گوٚو سرے۔ کیٛاہ کوٚرہس؟ سنگ باران کوٚرہس۔ سوٗر چھوٚکہس۔ سنگ باران کوٚرہس، سوٗر چھوٚکہس۔ اَتھِ لوٚگ ظُلمُک۔ مےٚ نہ چھُ یہِ مِثال۔ دَپان پوٚترٕ مانیو۔ بابن کُس یی نا کَم وۄنۍ؟ امام حسین سفیٖنہ۔ تھوٚد وۄتھِ کانٛہہ؟ کوٚرُکھ أسیٖر۔ کیٛاہ کوٚرہَس؟ بہٕ وَنہٕ کُنسٕے زٔنِس۔ کیٛاہ کوٚرہَس؟ پَتھ کُن۔ أکِس أکِس کورِ وٲلِس، أکِس أکِس نٔوِس زمانس چھِ تاوان۔ سنگ باران کوٚرُکھ۔ أڑۍ ٲسۍ کَمہِ لایان، أڑۍ ٲسۍ سوٗرٕ چھَکان۔ اَتھِ لوٚگ ظُلمٕچ لشکر۔ دَپان، آے پتھ کُن گجکھ حضرت مسلمس نرِ۔ ییٚلہِ گرفتار کوٚرُکھ، وولُکھ بامس پٮ۪ٹھ۔ پتہٕ ماریو زمانو چھُ وٕچھمُت أچھو سُہ بام، یتھ بامس پٮ۪ٹھ حضرت مسلم وولُکھ۔ کوفُک غریٖب، مدینُک امیر۔ اما ییٚلہِ بامس پٮ۪ٹھ کھولُکھ نا، اَکہِ لٹہِ تھٲیِو تُہۍ تعظیٖم پتھر۔ بِہِو پتھر۔ سٲری، سٲری بِہِو پتھر۔ ییٚلہِ مےٚ خلل کٔرِو مجلس، مےٚ دِژ مقصدس واتنہٕ، بہٕ ترٛاوٕ پانے مجلس۔ ییٚلہِ بامس پٮ۪ٹھ کھولُن نا، وَن بیٚیہِ، وَن بیٚیہِ، وَن بیٚیہِ، وَن۔ مےٚ روٗد اِستاد، اَسہِ پیوٚو یِمن یاد۔ نہ، سۄ چھِ سانہِ۔ دعوت چھُ یِمن پۄنٛسہٕ والٮ۪ن جوانن، یِمن ایٖماندار کورِ ماجہِ چھِ۔ حضرت مسلمس پتھ۔ شاید روزِ بدرے، سُہ روزِ پتھر بِہِتھ۔ امام حسین سفیر۔ چندن کُلس منٛز چھان گۄپھ کِس غریٖبس سۭتۍ۔ بہٕ وَنہٕ بیٛاکھ۔ اے نہ، مہ ؤنِو مِصرٕ۔ مےٚ دِژ وَننہٕ۔ یہِ مِصرٕ بوٗزِو۔ سنگ باران کوٚر۔ تِم زبان چھِ مجلِس منٛز تِمو ؤتھۍمٕتۍ۔ حضرت مسلم کِتھ پٲٹھۍ کھولُکھ بامس پٮ۪ٹھ؟ کیٛاہ کوٚرُکھ؟ ییٚلہِ کنہِ لایس، أڑۍ ٲسۍ سوٗر لگاوان۔ اُستاد وَنان، اَتھ لوٚگ ظُلمہٕ لشکر۔ یا ییٚمِس نہٕ وۄنۍ توَلہِ کران۔ امام حسین سفیٖنہ۔ مےٚ چھِ صرف اکھ یا زٕ مِصرٕ وَنہٕ بہٕ۔ ذٲکِر چھُ مجلِس منٛز۔ مےٚ چھِ أمۍ سٕے حضرت مسلمٕنۍ ترٛے۔ کۄس چشم روزِ وَدنَے؟ صبر کٔرۍ زِ، یہِ نا تھوٚد وۄتھِ کانٛہہ۔ کر حضرت مسلمس یٲری۔ بہٕ وَنَے حضرت، ہے، بہٕ چھُس آسان ناظرین واریاہ۔ تیٚلہِ وَنہٕ بہٕ کُنہِ سٕنٛدِس۔ ہے، بہٕ چھُس آسان واریاہ سادٕ۔ اگر تھوٚد تہِ ؤتھِو نا، حق ادٲیی کٔرۍزِ۔ امام حسین سفیٖر۔ تھوٚد ؤتھِتھ ییٚلہِ کوٚرُکھ أسیٖر، پتھ کُن گنٛڈہس۔ کوٚت نیوٗ؟ کوٚت؟ یہِ اوس نٲیِب اِمام، سفیٖر۔ اللہ اکبر۔ ییٚلہِ بامس پٮ۪ٹھ کھولُکھ، صبر کٔرِو، بہٕ وَنہٕ تنہا۔ حضرت مسلم اوس امام حسینس۔ مےٚ چھُ اکھ مِصرٕ وَنُن بس۔ پتھر پیٚیِو تُہۍ۔ ہاے خۄداے، تَلہ پتھر پیٚیِو۔ پتھر نہ، مےٚ یی نہٕ یِتھ پٲٹھۍ مِصرٕ وَنُن۔ تُہۍ بِہِو پتھر۔ اکھ مِصرٕ وَنہٕ بہٕ بس۔ کتھا بغٲر، بِہِو پتھر۔ تُہۍ چھِو نہٕ تُلُن کینٛہہ۔ اوس زار زار ودان، ناد ناد دِوان، مگر ونان کیٛاہ؟ ودان بہٕ سا مرنس پٮ۪ٹھ تیار اوسَے۔ وایو۔ سۄ گوفس یِکھ مےٚ انہِ وال۔ تُہۍ بوٗزِ، مِصرٕ بوٗزِ۔ مےٚ چھِ ماران گوف۔ اگر تۄہہِ توٚر مِصرٕ فِکرِ۔ مےٚ چھِ ماران گوفٕے مُسالہٕ۔ بیٚیہِ روزیا کانٛہہ مِصرَس پٮ۪ٹھ؟ مےٚ چھِ ماران گوفٕے مُسلمان۔ دَپہِ مَکھ یی چھا کران؟ ہاے، ہاے، یی چھا کران؟ مےٚ چھِ ماران گوفٕے مُسلمان۔ خدایا شفیع چھی۔ حضرت عباس سٕنٛدۍ بازوٗیہِ مُبارک، یِم فراتس پٮ۪ٹھ ٲسۍ لرِ لرِ پھیران، سکیٖنٕنۍ امار ٲسۍ سیٚکہِ تل وسان۔ خدایا، حاجت مندن ہٕنٛدۍ حاجت کر روا۔ کۭتیاہ مُشکِل، کۭتیاہ حاجت۔ یہِ گٔے اکھ برادری، مگر مےٚ آو بیٛاکھ بوے یاد۔ دوٚپنس، زوارو، بٲے دارِ کمر پھُٹ دوستا۔